ترٛیِم چیٖز عیٖز پَتَن واپسی ییٚلہِ نیران ٲسۍ رسول اللہ صلی اللہ علیہ وسلم تِم ٲسۍ طٔریٖقہٕ بَدلاوان تِم ٲسۍ وَتھ بَدلاوان مگر أسۍ تہِ بَدلاوہو اگر عیٖدگاہَس منٛز آسو اَسہِ چھُ وٕنکیٚنَس مسجِد شریٖفَس منٛز یَتھ چھِ اٮ۪نٹرٛی تہِ اَکٕے ایٚگزِٹ تہِ اَکُے اِسلیے کَرِ اَسہِ أتھۍ منٛز ثوابَس منٛز شٲمِل حضرت اللہ جل شانہُ جل ذکرہُ قۄربٲنی کَرو یورٕ گٔژھِتھ بیٛاکھ پیغام چھُ رسول اللہ صلی اللہ علیہ وسلم فرمو یہِ چھی ساروی کھۄتہٕ عظیٖم تریٖن دۄہ دَہ ذی الحجہ آز چھُ یہِ افضل قۄربان کَرُن پگاہ تہِ چھُ جٲیِز کٲلکٮ۪تھ تہِ جٲیِز اگر ضروٗرت پیٚیہِ تیٚلہِ کَرو تِم کٲلکٮ۪تھ تہِ قۄربان مگر کوٗشِش گژھِ مُسلمان کَرُن أسۍ گژھو أسۍ وازَس وَنٕنۍ پُجَس وَنٕنۍ سُے قۄربان کَرنہِ یا اگر گَرِ کانٛہہ قۄربان